کہِ تٔمۍ دوٚپ، نہ حظ، اگر تُہۍ ؤنِو، اتھ نہ حظ کرو نہٕ ییٚتہِ کٮ۪ن ادارن سۭتۍ ایفلیشن کینٛہہ، اتھ حظ کرٕ بہٕ کیرلہٕ کِس ادارس سۭتۍ ایڈمِشن۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال محتاج ژےٚ۔ گۄڈٕ کَرٕ بہٕ تِمَن خاتوٗنَن عرض، یِم ییٚتٮ۪ن چھِ وٕنکیٚنَس سانہِ ماجہِ بیٚنہِ، یِم تھاوَن کم از کم پَنُن بُتھ بنٛد، پردٕ کَرَن۔ ولا لال محتاج ژےٚ کُن چھِ سٲری، ولا لال محتاج ژےٚ کُن۔ تَوَے ووت مےٚ یٔژ کال کران انتظٲری، تَوَے ووت مےٚ یٔژ کال کران انتظٲری، ولا لال۔ ولا لال محتاج۔ یِیِو غم زدن کُن، کٔرِو غم گُسٲری۔ یِیِو غم زدن کُن، تَوَے ووت مےٚ یٔژ کال کران انتظٲری، تَوَے ووت مےٚ یٔژ کال۔ ولا لال محتاج۔ انکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ انکھ یوٚد ژٕ تشریف، ژلن غم تہٕ تکلیف۔ دلس ادٕ مےٚ ژلہِ ہم سٲرٕے بے قرٲری۔ دلس ادٕ مےٚ سٲرٕے بے قرٲری، ولا لال ژےٚ کُن چھِ سٲری، ولا لال۔ تَوَے ووت مےٚ یٔژ کال کران انتظٲری، تَوَے ووت مےٚ کران انتظٲری۔ چھِ دُشمن صفن منٛز چھِ رہا۔ یا رسول اللہ، زمانے چھِ صفن منٛز چھِ رہزن، زمانے چھِ کرُن وۄنۍ حفاظت چھِ دُشمن، کرُن وۄنۍ حفاظت چھِ دُشمن ژۄپٲرۍ۔ ولا لال محتاج، ولا لال محتاج۔ توے ووت مےٚ یٔژ کال کران انتظار، توے ووت مےٚ یٔژ کال کران انتظار۔ ولا لال ژےٚ کُن چھِ سٲری۔ بہٕ چھُس لول بیمار، دوا چھُم مےٚ دِ۔ یا رسول اللہ، بہٕ چھُس لول بیمار، دوا چھُم مےٚ دِ۔ سٲری ؤنِو، بہٕ چھُس لول بیمار، دوا چھُم مےٚ دِ۔ اتھ کٔڑِو سٲری نٮ۪بر، دَپُس، یا رسول اللہ، بہٕ چھُس لول بیمار، دوا چھُم مےٚ دِ۔ یا رسول اللہ، بہٕ حض لول بیمار، دوا چھُم مےٚ دیٖدار۔ کٔرِو اکھ نظر سیوٚد ژلم بیمار۔ کٔرِو اکھ نظر سیوٚد ژلم بیماری۔ ولا لال محتاج، ولا لال محتاج، ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یٔژ کال کران۔ یا رسول اللہ، توے ووت مےٚ یٔژ کال۔ ولا لال محتاج۔ دَپُس سہارا دِیِو نا أکِس بے سہارا۔ یا رسول اللہ، سہارا دِیِو مےٚ بے سہارا، سہارا دِیِو نا أکِس بے سہارا۔ بہٕ چھُس اکھ مُسافِر، ژےٚ چھے تاجدٲری۔ یا رسول اللہ، بہٕ حض اکھ مُسافِر، ژےٚ چھے تاجدٲری۔ ولا ژےٚ کُن چھِ سٲری۔ ولا لال ژےٚ کُن چھِ سٲری۔ توے ووت مےٚ یٔژ کال کران انتظار۔ توے ووت مےٚ یٔژ کال کران انتظار۔ ولا لال محتاج۔ ژےٚ کُن چھِ سٲری۔ ولا لال محتاج۔ ژےٚ کُن چھِ سٲری۔ دَپُس یِمے پام دیٖدی کران چھِم قیام۔ میانہِ نبیا، یِمے پام دیٖدی کران چھِم قیام۔ کرُم سایہِ پننُے، کرُم پان یٲری۔ کرُم سایہِ پننُے، کرُم پان یٲری۔ عرض لد قرض لد، عرض ہتھ چھِ پرٛار۔ یا رسول اللہ، مرض لد قرض لد، عرض ہتھ چھِ پیاران، مرض لد عرض ہتھ چھِ پرٛاران۔ کران چھِ ژےٚ منٛگہٕ منٛگ بے انکسٲری۔ کران چھِ ژےٚ منٛگہٕ منٛگ بے انکسٲری۔ ولا لال موتا کُن چھِ سٲری، ولا لال۔ تَوَے ووت مےٚ یٔژ کال کران۔ یا رسول اللہ، تَوَے ووت مےٚ یٔژ کران انتظاری، ولا لال۔ دَپُس صدا یُس ژےٚ لایی تہٕ حالات باے۔ یا رسول اللہ، صدا یُس ژےٚ حالات باے۔ یقیناً ژٕ کاسان تس لاچٲرۍ۔ یقیناً ژٕ کاس تس لاچٲری، ولا ژےٚ کُن چھِ سٲری، ولا لال موت۔ یہِ داغے غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان، یا رسول اللہ، یہِ داغے غلٲمی ڈٮ۪کس یُس مےٚ شوٗبان، میانہِ نبیا، یہِ داغے غلٲمی ڈٮ۪کس یُس مےٚ منگان چھُے ژےٚ حٲمی سدا داغ دٲری، منگان چھُے ژےٚ حٲمی سدا داغ، منگان چھُے ژےٚ سٲیِل سدا داغ دٲری، ولا ژےٚ کُن چھِ سٲری، ولا لال۔ ژےٚ کُن چھِ سٲری، تَوَے ووت مےٚ کران انتظاری، تَوَے ووت مےٚ کران انتظاری، ولا لال۔ ژےٚ کُن چھِ سٲری، ولا لال موتا۔ یا اللہ، ژٕ کر سانٮ۪ن گۄنہن عفو۔ یا اللہ، أسۍ چھِ منگان، أسۍ چھِ بٔڑۍ گۄنہگار۔ یا اللہ، أسۍ چھِ منگان، أسۍ چھِ بٔڑۍ گۄنہگار۔ أسۍ ییٚلہِ پننٮ۪ن گۄنہن کُن نظر چھِ ترٛاوان، یا اللہ، اَسہِ چھُ باسان، اَسہِ چھُ کانٛہہ گۄنہگارٕے آسہِ۔ مگر یا اللہ، ژٕ چھُکھ بوٚڑ غفار۔ یا اللہ، ژٕ چھُکھ بوٚڑ ستار۔ از کر سانٮ۪ن عٲبن ستر۔ از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، زن مے وسیلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، یِم دوست اتھٕ دٲرِتھ، نوجوان دوست اتھٕ دٲرِتھ، ماجہِ بیٚنہِ اتھٕ دٲرِتھ، یا اللہ، از یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، یِم یتھ جماعتس اندر بے اولاد، یا اللہ، بے اولادن سوز از نیک اولاد، بے اولادن سوز از نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد سوٗزِتھ، یا اللہ، تِمن ہاو پننٮ۪ن اولادن ہُنٛد بہار، اسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار۔ یا اللہ، سانٮ۪ن اولادن کر تہٕ رُت ہدایت، سانٮ۪ن والدینن کر رُت ہدایت، سانٮ۪ن والدینن کر ایمان کامل عطا۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، از چھِ منگان سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، یۄس اَسہِ وٕنکٮ۪ن یہِ اکھ کوٗشِش کٔرٕے چانہِ رضا خٲطرٕ، یہِ ادارٕ کوٚر ییٚتٮ۪ن قٲیِم۔ یا اللہ، اتھ پٮ۪ٹھ کر پننُے نظرِ کرم۔ یا اللہ، اتھ پٮ۪ٹھ کر پنُن نظرِ کرم۔ یا اللہ، یہِ ادارٕ رٹُن پننِس سایس تل۔ یا اللہ، یہِ ادارٕ رٹُن نبی صٲبنِس سایس تل۔ یا اللہ، یہِ ادارٕ رٹُن نبی صٲبنِس سایس تل۔ یا اللہ، سٲنۍ نیت بناو خٲلص پننہِ رضا خٲطرٕ۔ یا اللہ، یِم ییٚمِکۍ ذمہٕ دار چلاون وٲلۍ، یا اللہ، سٲنۍ نیت بناو صرف خٲلص پننہِ رضا خٲطرٕ۔ یا اللہ، ریا نِش نجات، ریاکٲری نِش نجات، دکھاوا نِش نجات۔ یا اللہ، گُمنڈ، کبر و تکبر نِش نجات، ظالم سٕنٛدِ ظلم نِش نجات، منافقن ہٕنٛدِ شر نِش نجات۔ یا اللہ، آسمٲنی طرفاتو نِش نجات۔ یا اللہ، زمینی بلیاتو نِش نجات۔ یا اللہ، ناگہٲنی آفاتو بلایو نِش نجات۔ یا اللہ، چھُ دوست اکھ یُس اَسہِ یتھ سٲنۍ چینل چلاوان اوس، سٲنۍ پروگرامات اوس عوام الناسس تام واتناوان، تٔمِس چھُ بچہٕ بٮ۪مار، سُہ چھُ ہسپتالس اندر۔ یا اللہ، تُہنٛدِس بچس بخش شفا۔ یا اللہ، از بخشُن شفا۔ سُہ اوس مےٚ کالہٕ تہِ فون کران، مےٚ حظ اوس سٮ۪ٹھاہ شوق بہٕ یِمہٕ ہا یتھ پروگرامس اندر، مگر یِتھ پٲٹھۍ چھُ بچہٕ بٮ۪مار۔ یا اللہ، از چھِ منگان، از بخش تُہنٛدِس بچس شفا۔ یا اللہ، تُہنٛدِس بچس بخش شفا۔ أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ۔ یا اللہ، یِم تہِ باقٕے مریض، یِم مےٚ زیرِ نظر چھِ مریض، یا اللہ، تِمن شفا۔ یا اللہ، یِم گرن منٛز چھِ مریض، یِمو مےٚ سوالہِ دعا خٲطرٕ ووٚنمُت چھُ، یا اللہ، تِمن مریضن شفا۔ یا اللہ، کینٛہہ مریض چھِ مےٚ نِش یِوان، یا اللہ، سوالہِ دعا خٲطرٕ چھِ یِوان، یا اللہ، تِمن مریضن بخش شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یِم اَسہِ ییٚتہِ بچہٕ پران چھِ، یا اللہ، اَسہِ ہاو تہٕ یِہُنٛد رُت بہار۔ یا اللہ، اَسہِ ہاو تہٕ یِہُنٛد رُت بہار۔ یا اللہ، یِہنٛدٮ۪ن والدینن ہاو تہٕ یِہُنٛد رُت بہار۔ یا اللہ، اَسہِ ہاو تہٕ یِہُنٛد رُت بہار۔ یا اللہ، یۄس یہِ سٲنۍ یہِ کوٗشِش، یا اللہ، یہِ کر تہٕ پننہِ بارگاہہِ منٛز قبوٗل۔ یا اللہ، یہِ کر تہٕ پننہِ بارگاہہِ منٛز قبوٗل۔ اگر اتھ اندر کینٛہہ سہو خطا بے ادبی آسہِ گژھان، یا اللہ، تتھ کر معاف۔ یا اللہ، ژٕ چھُکھ غفور الرحیم، سٲنۍ خطا کر معاف۔ یا اللہ، یِمو صبح پٮ۪ٹھ وٕنیُک تامتھ نیازات ترٛٲے، یا اللہ، یِہِنٛدۍ نیاز دِن کر قبوٗل۔ یا اللہ، یِہِنٛدۍ نیاز دِن کر قبوٗل۔ یا اللہ، ییٚمہِ حاجت نیاز ترٛووُکھ، سُہ حاجت کرُکھ روا۔ اگر بٮ۪مار چھِ، دادٮ۪ن بخشُکھ شفا۔ یا اللہ، مرضن بخشُکھ شفا۔ یا اللہ، یِہِنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ اگر قرض دار چھِ، کِہِنٛدِس قرضس کر ادا۔ یا اللہ، یِہِنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یتھ مشکلس اندر مبتلا چھِ، یا اللہ، تمہِ مشکل منٛز کرُکھ آزاد۔ یتھ غمس منٛز مبتلا، تمہِ غم منٛز کرُکھ آزاد۔ تہٕ بیٚیہِ چھم ٲخرس پٮ۪ٹھ بیٚیہِ گُزٲرِش، انشاءاللہ الرحمن، دعا روزو أسۍ تِمن خٲطرٕ کران، کیازِ میون پروگرام آسہِ ٲخرس پٮ۪ٹھ انشاءاللہ، تمہِ ساتہٕ کرو أسۍ بیٚیہِ تہِ دعا تِہنٛدِ خٲطرٕ، خصوٗصی دعا انشاءاللہ الرحمن۔ تہٕ بیٚیہِ چھِ مےٚ اُمید انشاءاللہ الرحمن، ییٚمہِ ساتہٕ مےٚ تُہنٛدِس خدمتس اندر دیٖنہٕ باپتھ آس، مسجد خٲطرٕ آس، درسگاہ خٲطرٕ آس، یا کُنہِ تہِ دیٖنی کامہِ خٲطرٕ بہٕ آس، تۄہہِ کٔروٕ تَمہِ ساتہٕ دِل کھوٗلِتھ مدد یتھ دیٖنس۔ مگر آز چھُس بہٕ بیٚیہِ آمُت تُہنٛدِس خدمتس اندر اُمید سان۔ تتھ چھُ گواہ میون دوست، أسۍ کۄس کتھ ٲسۍ وتہِ کران، گاڑِ منٛز کۄس کتھ اوسُس بہٕ کران، کوتاہ اوسُس بہٕ تُہُنٛد یِمن تھٮ۪کان کہِ کۭژاہ آش چھِ مےٚ تۄہہِ جوانن پٮ۪ٹھ، کۭژاہ آش چھِ مےٚ تۄہہِ بُزرگن پٮ۪ٹھ، تۄہہِ لوٗکن پٮ۪ٹھ، کہِ بہٕ یۄس کتھ یِمن ونان چھُس، یِم چھِنہٕ پھِران، یِم چھِ پنٕنۍ پان تھاوان پیش، یِم چھِ پنُن عیال تھاوان پیش، یِم چھِ پنٕنۍ چندٕ تھاوان پیش، دپان، ییٚمہِ آیہِ ژٕ ونکھ تمہِ آیہِ کرو أسۍ مدد۔ مےٚ چھُ صاحب قدم بڑھاؤ۔ سمیر صاحب قدم بڑھاؤ۔ سمیر صاحب قدم بڑھاؤ۔ نعرہ رسالت۔ نعرہ رسالت۔ انشاءاللہ الرحمن، بہٕ کرٕ ہا ٲخرس پٮ۪ٹھ یہِ، مطلب، امیُک اعلان، یُس خصوٗصی اعلان مےٚ آز کرُن چھُ، ٲخرس پٮ۪ٹھ کرٕ ہا، مگر تھوڑا بہت دِمہٕ بہٕ امیُک اشارٕ تۄہہِ۔ قسم بہ خدا، یُس بہٕ وٕنیُک تام، مےٚ کیٛازِ گوٚو لیٹ؟ بہٕ درٛاوُس حقیٖقتاً گرِ أکِس کامہِ، ییٚمے درسگاہچی کٲم ٲس، ییٚمے ادارچی کٲم ٲس۔ مگر اللہ تعالیٰ سٕنٛز قسم، ینہٕ پٮ۪ٹھ بہٕ یتھ سۭتۍ جُڑیوس، ینہٕ پٮ۪ٹھ مےٚ یہِ کٲم مٹہِ ہیٚژ، یہِ ادارٕ مےٚ ذمہٕ دٲری امِچ رٔٹ، مگر کیازِ رٔٹ مےٚ ذمہٕ دٲری؟ اتھ کیٛاہ خاص وجہ چھُ؟ یہِ کتھ بوٗزِو، امہِ پتہٕ پرو أسۍ نمازِ ظہر، انشاء اللہ الرحمن۔ ظہر بعد آسہِ بیٚیہِ تہِ اسہِ پروگرام چالو انشاء اللہ۔ مگر وارٕ بوٗزِو، ییٚمہِ ساتہٕ مےٚ گۄڈٕ ویرفِکیشنُک معاملہٕ تُل، أسۍ کرو یتھ ادارس ویرفِکیشن، أسۍ وٕچھو پننہِ آیہِ، کُنہِ قٕسمٕچ پرابلم گٔژھ نہٕ گژھٕنۍ، یۄس بہٕ بار بار تۄہہِ ونان چھُس۔ مگر ماشاء اللہ، مےٚ وٕچھ یِمن دوستن ہُنٛد تتھ بارس منٛز خلوص، یِم یتھ سۭتۍ آلریڈی جُڑِتھ ٲسۍ، محترم حٲج صٲب یا چیئرمین صٲب ٲسۍ۔ تہٕ یِمو ییٚلہِ سورُے خلوص ہوو، یِمو ییٚلہِ سورُے برونٛہہ کنہِ مےٚ تھوٚو، دوٚپُکھ، مولوی صٲب، یتھ سۭتۍ تُہۍ یژھان چھِو یتھ ادارس ایفلیشن تھاوٕنۍ، تتھ سۭتۍ تھٲیِو۔ بہٕ گوٚوُس سٮ۪ٹھاہ خۄش کہِ یِہنٛدِس نیتس منٛز چھُنہٕ کُنہِ قٕسمٕچ ژھاے کینٛہہ۔ یِمو تھوٚو بالکل خلوص ہوو یِمو۔ تَمہِ پتہٕ ییٚلہِ مےٚ اَمِچ ذمہٕ دٲری وۄنۍ رٔٹ، قسم بخدا، تَنہٕ پٮ۪ٹھ وٕنیُک تام چھِ کۭتیٛاہ آے مےٚ نِش، دوٚپُکھ، اَسے نَتہٕ اَسہِ سۭتۍ تھٲیِو حظ ایفلیشن، مگر وٕنہِ چھُنہٕ مےٚ وٲڈ دیُتمُت کٲنٛسے۔ راتھ تہِ اوس مےٚ دوست اکھ ییٚمے گامُک فون کران، ناو وننٕچ چھَنہٕ ضروٗرت کینٛہہ۔ واریاہ کٔرۍ مےٚ تٔمۍ فون، دوٚپُن، مولوی صٲب، یتھ ادارس پٮ۪ٹھ تھاو حظ نظر۔ اَسہِ حظ سوٗز چٲنۍ گۄڈٕ خۄداے سٕنٛدِس بروسس پٮ۪ٹھ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس بروسس پٮ۪ٹھ، تَمہِ پتہٕ چٲنِس بروسس پٮ۪ٹھ۔ اَسہِ حظ کوٚر واقعی یِمن بچن ییٚتہِ ایڈمِشن۔ تُہۍ چھِوا سٲری یَتھ تصدیٖق کران؟ اَسہِ کوٚر واقعی، نہ، ییٚلہِ بہٕ یہِ کَتھ مُکمل کَرٕ، تَمہِ پَتہٕ دیٖزیو باضٲبطہٕ اَتھ مےٚ جواب اورٕ۔ اَسہِ حظ کوٚر واقعی بَچَن ایڈمِشَن یَتھ اِدارَس منٛز، مگر اَسہِ حظ دِتی بَچہِ صرف ژےٚ، تِکیٛازِ ژےٚ حظ رٔٹٕتھ ذِمہٕ دٲری ییٚمہِ اِدارٕچ۔ اَسہِ حظ کٔرۍ یِم گۄڈٕ خۄدایَس حوالہٕ، تَمہِ پَتہٕ رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم، تَمہِ پَتہٕ حظ کٔری ژےٚ حوالہٕ۔ تُہۍ چھِوا اَمِچ تصدیٖق کران؟ تُہۍ چھِوا سٲری یہِ کَتھ مانان؟ ماشاء اللہ۔ مےٚ سمجھ پننِس پانس پٮ۪ٹھ یہِ بٔڑ بارٕ ذِمہٕ دٲری اکھ۔ مےٚ دوٚپ، نہ، وۄنۍ گژھِ نہٕ تۄہہِ سۭتۍ کُنہِ قٕسمٕچ نااِنصٲفی گژھٕنۍ۔ تۄہہِ کوٚروٕ گۄڈٕ خۄدایس تہٕ رسوٗلِ خۄدایس حوالہٕ، اور اتھ چھِ گواہ تِم مٲلۍ، یِم مٲلۍ گرِ درٛاے میون اعلان کرنہٕ پتہٕ مسجدِ منٛز یُس مےٚ اعلان کوٚر، تُہۍ کٔرِو پننٮ۪ن بچن ایڈمِشن یتھ ادارس منٛز۔ تِم مٲلۍ یِم گرِ درٛاے پنٕنۍ بچہِ ہٮ۪تھ، دوٚپُکھ، أسۍ کرو ایڈمِشن، مگر گرِ تہِ نیرنہٕ وِزِ تہِ کوٚرہم فون، مولوی صٲب، کروا ایڈمِشن؟ مےٚ دوٚپُکھ، آ، کٔرِو ایڈمِشن۔ ییٚلہِ واپس ییٚتہِ درٛاے ایڈمِشن کٔرِتھ، تَمہِ پتہٕ کوٚرُکھ بیٚیہِ فون، مولوی صٲب، اَسہِ حظ کٔرٕے بچن ایڈمِشن، ٹھیٖک چھا حظ؟ مےٚ دوٚپُس، کِہیٖنۍ چھُنہٕ پرواے، پُشرٲیِو خۄدایَس بیٚیہِ رسوٗلِ خۄدایَس صلی اللہ علیہ وسلمس۔ اور یِہوٚے ذِمہٕ دٲری مدِ نظر رٔٹِتھ آز کیٛازِ لوٚگ مےٚ زیادٕ ژیر؟ قسم بخدا، تَتھ چھُ گواہ خۄدا، بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم، بیٚیہِ بہٕ تہٕ بیٚیہِ سُہ دوست، ییٚمِس سۭتۍ مےٚ سُہ خصوٗصی مُلاقات آز صُبحٲے گوٚو، کہِ تٔمۍ دوٚپ، نہ حظ، اگر تُہۍ ؤنِو، اتھ نہ حظ کرو نہٕ ییٚتہِ کٮ۪ن ادارن سۭتۍ ایفلیشن کینٛہہ، اتھ حظ کرٕ بہٕ کیرلہٕ کِس ادارس سۭتۍ ایڈمِشن۔ کیرلاہس اندر چھُ اکھ بوٚڑ بارٕ اہل سنت والجماعتُک اکھ ادارٕ چلان، تتھ سۭتۍ تھاو بہٕ ایفلیشن۔ سۄ ایفلیشن گژھِ، تٔمۍ دیُت وٲڈ مےٚ، تہٕ سۄ ایفلیشن حظ گژھِ برابر یُس مصرس اندر چلان چھُ الازہر یونیورسٹی، تتھ سۭتۍ حظ گژھِ ایفلیشن۔ یعنی یُس برابر عربی کنٹریزن سۭتۍ یِوان چھُ مصر، تتھ سۭتۍ تھاوو أسۍ ایفلیشن۔ تہٕ مگر ییٚلہِ حظ تُہۍ مےٚ وٲڈ دِیِو کہِ تُہۍ مٲنِوا کہِ اگر بہٕ تَتھ سۭتۍ ایفلیشن تھاوٕ، مےٚ دوٚپُس کِہیٖنۍ چھُنہٕ پَرواے۔ دوٚپُن بہٕ حظ چلاو توتہِ کَتھ، شام تام دِمَے بہٕ ژےٚ پوٗرٕ اَپڈیٹ۔ بہٕ چھُس دَپان، مےٚ ووٚن تٔمِس یُتُے یوت، دوٚپمَس مےٚ چھُ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! سبیل صاحب قدم بڑھاؤ! سبیل صاحب قدم بڑھاؤ! سبیل صاحب قدم بڑھاؤ! مگر واقعی ییٚمہِ ساتہٕ بہٕ یَتھ سۭتۍ درٛاس، مےٚ اوس خلوص نیتس اندر، باقٕے نہٕ کینٛہہ، بہٕ ہاوٕ لُکن کہِ مےٚ تَگہِ چلاوُن۔ نہ، نہ، سُہ چیٖز اوس نہٕ کینٛہہ۔ اور باقٕے یہِ چھُنہٕ میون نصیٖب کینٛہہ، یہِ چھُ نصیٖب مےٚ باسان یِمن بچن ہُنٛد۔ یِہنٛدِ وساطت تہٕ یِہنٛدِ وسیٖلہٕ ییٖتیٛاہ آفر آے، اکھ چھُ دپان، نہ، اَسے سۭتۍ تھٲیِو ایفلیشن، بیٛاکھ دپان، اَسے سۭتۍ تھٲیِو ایفلیشن، یوٗت کال أسۍ کیرلاہس تام تہِ وٲتۍ۔ اور دوٚپُن، سُہ دۄہ نہ حظ چھُنہٕ دوٗر، یہِ چھُم تٕہٕنٛدۍ وٲڈ یِم مےٚ تِم ٲدۍ ؤنۍ۔ دوٚپُن، سُہ دۄہ نہ حظ چھُنہٕ دوٗر، ییٚلہِ أسۍ جلدی انشاء اللہ الرحمن کینٛژھن دۄہنٕے اندر اندر کیرلا گژھو، تِمن سۭتۍ چھُ اَسہِ مُلاقات تَتہِ کَرُن۔ تہٕ انشاء اللہ اگر اوس رۄب سُنٛد یژھُن، بہٕ تہِ تور گوس انشاء اللہ الرحمن۔ تہٕ اگر بہٕ گوس انشاء اللہ الرحمن، انشاء اللہ، ثم انشاء اللہ الرحمن، تُہُنٛد تہِ گژھن دُعا آسٕنۍ، تُہُنٛد گژھِ بیٚیہِ ساتھ آسُن۔ تُہۍ دِیِو ساتھ برابر، وٕنیُک تام یُس تۄہہِ سپورٹ تۄہہِ کوٚروٕ، پونٛسَے یوت چھُنہٕ کَتھ کَران کینٛہہ، بلکہِ قدمے، سخنے، درہمے، ہر طریٖقُک مدد گژھِ تُہُنٛد آسُن۔ ییٚلہِ تُہۍ مےٚ مدد کٔرِو نا، انشاءاللہ، تُہۍ وٕچھِو انشاءاللہ الرحمن، کمٕے کینٛہہ دۄہ گژھن، کمنٕے کینٛژھن ؤرین تام آسہِ یہِ ادارٕ پھلان تہٕ پھولان انشاءاللہ۔ تہٕ مگر مےٚ چھِ پننہِ جایہِ پوٗرٕ اُمید کہِ یِم گُزٲرِشات بہٕ تُہنٛدِس خدمتس اندر کرٕ، تُہۍ تھٲیِو پوٗرٕ پٲٹھۍ یِمن کُن گوش تہٕ ہوش تہِ، ہوش تھٲیِتھ، گوش تھٲیِتھ، تَمہِ پتہٕ کٔرِو یِمن گُزٲرِشاتن پٮ۪ٹھ تہِ ضروٗر عمل انشاءاللہ۔ کٔرِوا سٲری انشاءاللہ؟ سٲری انشاءاللہ؟ تِکیازِ یہِ چھُنہٕ یُتُے یوت پروگرام کینٛہہ، یہِ چھُنہٕ یُتُے یوت پروگرام کینٛہہ۔ یُس یہِ ادارٕ ییٚتٮ۪ن پیوٚو، ییٚمِچ اَسہِ ییٚتٮ۪ن بُنیاد آز ترٛٲو، یَتھ آز باضٲبطہٕ آز اکھ رجسٹریشن گٔے غوث پاک ہٕنٛدِس دربارس اندر انشاءاللہ۔ یہِ آسہِ نہٕ یُتُے پروگرام کینٛہہ۔ یہِ پروگرام کیٛاہ آسہِ؟ ییٚتہِ گژھِ آسٕنۍ بٔڑ بار اکھ لائبریری تہِ گژھِ ییٚتہِ قٲیِم انشاءاللہ۔ راتھ اوسُس بہٕ یِمن حضرتن سۭتۍ کتھ کران، ییٚتہِ گژھِ بٔڑ بار اکھ لائبریری تہِ کینٛژنٕے دۄہن اندر اندر قٲیِم گژھٕنۍ، کینٛژنٕے دۄہن اندر اندر، کینٛژنٕے دۄہن اندر اندر اکھ بٔڑ بار لائبریری، یۄس نہٕ لگ بگ یتھ علاقس منٛز کُنہِ جایہِ آسہِ، گژھِ یتھ بٔڑ بار اکھ لائبریری قٲیِم گژھٕنۍ۔ نمبر 2، ییٚتہِ گژھِ ملٹی میڈیا سسٹم تہِ آسُن الگ، یتھ سۭتۍ أسۍ الگ کینٛہہ افراد تھاووکھ، یِم ییٚمہِ درسگاہٕکۍ پروگرامات لُکن تام واتناون۔ سُہ گژھِ الگ اکھ سیکشن اکھ آسُن۔ یِتھے پٲٹھۍ یِم تہِ باقٕے چیٖز اَسہِ چھِ، باقٕے مطلب کینٛہہ سیکشن چھِ، یِمن ہٕنٛز اَسہِ ضروٗرت چھِ، انشاءاللہ کینٛژھن دۄہنٕے اندر اندر گژھن اَسہِ تِم چیٖز قٲیِم، مگر تیٚلہِ ییٚلہِ تُہُنٛد سپورٹ آسہِ انشاءاللہ۔ تُہۍ وٕچھِو انشاءاللہ، تُہۍ روٗزِو سپورٹ کران، تُہۍ وٕچھِو انشاءاللہ یورٕ کیٛاہ پھل گژھو أسۍ امہِ ادارٕ منٛز لبان انشاءاللہ۔ تہٕ کینٛژھن ؤرینٕے اندر اندر باسہِ اَسہِ پانے کہِ یہِ کٲم، تُہُنٛد یُس پونٛسہٕ، تُہُنٛد یُس مدد، تُہُنٛد یُس تعاوُن اَسہِ میلہِ انشاءاللہ، کینٛژھن ؤرینٕے اندر اندر کُس بہار وٕچھِو تُہۍ انشاءاللہ، کُس بہار وٕچھِو تُہۍ انشاءاللہ۔ مگر تیٚلے چھُ مُمکِن ییٚلہِ تُہۍ یِتھ پٲٹھۍ أسۍ پننہِ عیالُک چھُ کران، اکھ مول چھُ پننہِ عیالٕچ فِکر کران، أمِس گوٚژھُم کھٮ۪ن چٮ۪ن تہِ آسُن، أمِس گوٚژھُم پلو پۄشاک تہِ آسُن۔ أکِس مٲلِس چاہے ژور بچہِ چھا، پانٛژھ بچہِ چھا، پنُن عیال یُس أمِس چھُ، أمِس چھِ فِکر لگان ونٛدٕ برونٛٹھٕے کہِ بہٕ کرٕ ونٛدٕ، یُس یہِ ونٛدٕ خٲطرٕ یِم پلو چھِ، امیُک کرن بندوبست۔ رٮ۪تہٕ کال یُتھُے یِوان، برونٛٹھٕے کرن ونٛدسٕے منٛز تمہِ چیٖزُک بندوبست۔ بچن ہٕنٛدِ پڑھایہِ ہُنٛد کرن بندوبست۔ پنُن اکھ عیال، یُس نہ گرُک خاندار چھُ، مگر سُہ گوٚو اکھ خاندار یُس پننہِ عیالٕچ فِکر کران چھُ، کرُن چھُ ضروٗری، مگر ییٚلہِ وۄنۍ سٲرٕے یہِ گام سمہِ، کرِ یِمن بچن ہٕنٛز فِکر، یِمن کمہِ چیٖزٕچ چھِ ضروٗرت۔ اگر بہٕ پننِس عیالس خٲطرٕ ونٛدٕ پٮ۪ٹھ رٮ۪تہٕ کالس تام، رٮ۪تہٕ کال پٮ۪ٹھ ونٛدس تام سورُے یہِ راشن چھُس تھاوان أنِتھ، کانٛہہ پرابلم گٔژھ نہٕ گژھٕنۍ۔ یِتھے پٲٹھۍ چھُ اَسہِ یِمن بچن ہُنٛد تہِ تھاوُن خیال، یِم ییٚتٮ۪ن پران چھِ، یُس یِہوے حساب روزِ نہٕ کینٛہہ۔ جلدی انشاءاللہ الرحمن کینٛژھن دۄہنٕے اندر اندر گژھِ سون پروگرام، یُس باضٲبطہٕ ڈے نایٹ یِم اَسہِ ییٚتہِ بچہِ روزان، دۄہس تہِ تہٕ راتس تہِ بچہِ روزان، یِہنٛدِ خرچُک چھُ سونٛچُن۔ امہِ ساتہٕ چھُنہٕ اَسہِ یہِ سونٛچُن، وَلہٕ وۄنۍ ہُہ چھُ کران مدد تہٕ مےٚ کیٛاہ چھِ ضروٗرت؟ نہ، ہر کٲنٛسہِ چھُ پننہِ پننہِ جایہِ حق تہٕ فرض سمجھُن۔ نہ، اگر بہٕ پنُن عیال سُنٛد کھیٛاوان چاوان، خبر دارالعلومس منٛز یِم بچہِ چھِ، تِمن چھا کھٮ۪نہٕ خٲطرٕ کینٛہہ، تِمن چھا لاگنہٕ خٲطرٕ پلو، تِمن چھا سۄ سہوٗلت میسر یۄس مےٚ پننِس عیالس خٲطرٕ سہوٗلت میسر چھُس تھاوان، تِمن خٲطرٕ چھِ آسان سہوٗلت۔ ییٚلہِ أسۍ واقعی سٲری سمو اور سونٛچو یِمن بچن ہُنٛد، انشاءاللہ یِہوے چھُ سون مستقبل، یِہوے چھُ سون مستقبل۔ اَسہِ چھِ اَمہِ مستقبلٕچ فِکر کرٕنۍ۔ ییٚلہِ أسۍ اَمِچ فِکر کرو، مستقبلٕچ فِکر کرو، سون دُنیا تہِ گژھِ آباد، سون ٲخرت تہِ گژھِ آباد۔ سٲری چھِوا تۄہہِ وعدٕ کران حظ انشاءاللہ؟ اَتھ تُلِو سٲری تھوٚد۔ سٲری چھِوا وعدٕ کران انشاءاللہ؟ سٲری چھِوا وعدٕ کران انشاءاللہ؟ ثم انشاءاللہ، ثم انشاءاللہ، ثم انشاءاللہ۔ مےٚ چھِ یِہوٚے رٕژ اُمید تۄہہِ پٮ۪ٹھ انشاءاللہ الرحمن۔ یِم اَسہِ باقٕے اَسہِ کینٛہہ بچہِ چھِ، یِمن وۄنۍ نعتِ شریف پرنَے چھُ یا پنُن پروگرام دِنَے چھُ، پنُن ٹایم دِنَے چھُ، تِہُنٛد کرو أسۍ انشاءاللہ الرحمن ظہر بعد۔ یِم اَسہِ یِم لۄکٕٹۍ بچہِ چھِ درسگٕہٕکۍ، یِم کرن طعام اور تَمہِ پتہٕ پرو أسۍ نمازِ ظہر کرو أسۍ ادا۔ بچہِ تہِ پرن نماز، مستورات تہِ پرن پننٮ۪ن گرن منٛز نماز، مرد پرن مسجدن منٛز نماز، تہٕ أسۍ کرو نماز ادا۔ ظہر بعد آسہِ بیٚیہِ تہِ یہِ پروگرام چالو انشاءاللہ۔ گۄڈٕنیتھ آسہِ بچہِ یِم اَسہِ پتھ کُن روٗدۍ وٕنیُک تام، یِمو نہٕ وُنہِ پنُن پروگرام، پنُن ٹایم دیُت کینٛہہ، گۄڈٕ آسہِ تِہُنٛد، ظہر بعد آسہِ گۄڈٕ طعام، سوری، ظہر بعد آسہِ گۄڈٕ طعام، طعام کے بعد یِم اَسہِ بچہِ پتھ کُن روٗدۍ، یِمو نہٕ وُنہِ پنُن ٹایم دیُت کینٛہہ، پتہٕ آسہِ تِہنٛز وٲرۍ۔ تہٕ تَمہِ پتہٕ کرو أسۍ یِمن سارنٕے بچن منٛز انعام تقسیٖم۔ یُس اَسہِ پننہِ جایہِ أکۍ سانہِ بیٚنہِ کٔر وٲج پنٕنۍ پیش، وٲج پنٕنۍ کٔر أمۍ پیش در راہِ حضرت اللہ جل شانہ ییٚمہِ ادارٕ خٲطرٕ۔ یا اللہ، أمۍ سُنٛد یہِ نیاز دیُن تھاو قبوٗل۔ أمِس چھُ یہِ مام بٮ۪مار، یا اللہ، تٔمِس بخش شفا۔ کرُس أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاشِ جناب محمد رسول اللہ۔ یِمو تہِ صبح پٮ۪ٹھ نیازات سوٗزۍ، کینٛہہ وٕچھ مےٚ پانہٕ تہِ یِوان، کینٛہہ چھِ مےٚ ورٲے آمٕتۍ۔ یا اللہ، ییٚمۍ یہِ نیاز دیُت چانہِ وتہِ اندر، یا اللہ، أمۍ سُنٛد دیُن کر قبوٗل۔